Nazarin, Kashmir life has been done. مگر یہ چھ سری کران کنس شوق مگر مے سے تیم شخصیت آ چھ تیم چھناو تیم چھناو ڈاکٹر جہانگیر اسلم مخدومی صاحب یم چھ بائی پروفیشنلی ڈاکٹر تہ اس پرو ڈاکٹر صاحب سے یم چھ آنکولوجسٹ اس پرو ڈاکٹر صاحب شوق کر پڑ گو تہ اسلام علیکم اسلام علیکم ورحمۃ اللہ ڈاکٹر شوق کر پڑ گو سکول پٹھے چنان دین گریجولی آئی ٹوک اٹ سیریسلی اینڈ بیس اٹ سے تھرو کران ڈسپائٹ duties and after four I do it as a hobby matlab tu doctor sun schedule ch var tight asan to matlab ek is aam insaan sin khat to yat sit ko as mot insaaf ha kar kare ke time ch so karan and I have reduced screen time which is zyada mobile computer laptops wagera so I spend time mostly with this matlab when you tanchu the var yim scenery banay mat تہٕ یِمَن یُس تۄہہِ یِمَن یُس ڈِسپٕلے ییٚتہِ کوٚرمُت چھُو اَتھ کوٗتاہ کال لوٚگ بَناونَس یِم چھِ واریاہَن ؤرۍیَن ہٕنٛز یِم چھِ 2022-2021 پینٹِنٛگٕس تہِ کانٛہہ کانٛہہ چھِ 2020 کینٛہہ پرٛانہِ چھِ تِم چھِ ایٹ ہوم گَرِ پٮ۪ٹھ اوٚن مےٚ بیٛاکھ چھُ اَتہِ منٛز مےٚ اوس اَتھ فادرَس تام قزِ تَمہِ منٛز شفا صٲب أمِس اَتھ یہِ بَسہِ ہُنٛد یہِ دَروازٕ یہِ کِتھ کٔنۍ بَنان اینٛڈ دیٹ واز دَ ڈے تَتہِ پٮ۪ٹھ چھِ یہِ أتی ویسی بہت خوشی کی بات ہے کہ یہ فرسٹ آف اٹس کائنڈ ایک ہم آرٹ ایگزیبیشن یہاں پر کر رہے ہیں ڈاکٹر جہانگیر صاحب یہ بہت ہی ان کا انٹرسٹ تھا انہوں نے ہمارے ڈپارٹمنٹ کو کافی بار اپروچ کیا بڑے ہی پیشنیٹ ہے اباؤٹ آرٹ تو یہ ایک آنکولوجسٹ ہیں دن رات ٹریٹ کرتے ہیں پیشنٹس کو لیکن اسٹل اتنا ٹائم نکال کے اتنی بیوٹیفل پینٹنگس بنانا اور یہ شوق رکھنا کہ ان کو ہم ایگزیبٹ کریں تاکہ اور لوگوں میں یہ پیشن ڈیولپ ہو تو مےٚ چھِ ڈاکٹر جہانگیر مخدومی صٲب کہِ یِمو چھُ کوٚرمُت یِمو چھِ واریاہ اَصٕل کٲم کٔرمٕژ یِمو چھُ ایٚگزِبِشَن کٔر یِمو آز بَنچہِ لَٹہِ دَپان مےٚ ہَسا وٲتۍ 2-3 ؤری کَران تہٕ یِمو چھُ کوٚڑمُت اَمہِ خٲطرٕ واریاہ قۭمتی ٹایم تۄہہِ چھو پَیی کہِ ڈاکٹر سُنٛد ٹایم کوٗتاہ قۭمتی چھُ ڈاکٹر صٲب کَشمیٖر لایفَس سۭتۍ تُہُنٛد کَتھ کَرنہٕ خٲطرٕ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ اَسَلامُ علیکُم